تَمہِ پَتہٕ چھِ واریاہ بیٚیہِ ڈِزایِن یَتھ کَرٕنۍ، یَتھ چھُ ٹایم لَگان واریاہ. یہِ گوٚو زَرٕد گۄلاب، یہِ چھُ بیٛاکھ ڈِزایِن. اچھا اَمہِ پَتہٕ گوٚو بیٛاکھ، یہِ گوٚو بَغل دار. یہِ چھُ واریاہ ڈِزایِن چھِ یَتھ منٛز، کۭتیاہ بَناوو أسۍ، یوٗتاہ أسۍ وَنان چھُ مےٚ گٔیَس یَتھ سۭتۍ 2-3 ؤری آفٹَر گرٛیجویشَن. مےٚ چھُ گرٛیجویشَن کٔرمٕژ، تَمہِ پَتہٕ اوس چوٗنٛکہِ مےٚ گَرسٕے منٛز حظ یہِ ماحول پیپَر میشِن بوٚڑ ہیوٗ بَرادَر کَران، بیٚیہِ اوس مےٚ فادَر اِن لا کَران، تہٕ یہِ حظ یہِ پوٚتُس گوٚو مےٚ تہِ شوق، مےٚ دوٚپ نہ بہتر چھُ ییٚتھۍ سۭتۍ کَرُن، مےٚ کوٚر پوٚتُس ییٚتھۍ سۭتۍ حظ گرٛیجویشنہِ پَتہٕ، تہٕ اِنشاء اللہ وٕنیُک تانۍ چھُس بہٕ پَکان. مےٚ گٔے 3-2-3 ؤری یَتھ سۭتۍ پیپَر میشِن. مےٚ چھُ نیشنَل ایواڈ تہِ نِمُت، سٹیٹ ایواڈ نِمُت.